پَنُن یہِ نیٚچوٗ، بہٕ کَرٕ کَٹٲے، مےٚ نہ حظ آسہٕ رۄپیہِ 100 کِہیٖنۍ، بہٕ دِمہٕ ہا تٔمِس کَٹٲے کِژھ۔ خۄدا رسوٗلَس پٮ۪ٹھ اگر 100 رۄپیہِ اوسُم چَندٕ، بہٕ دِمہٕ ہا تٔمِس کَٹٲے کِژھ۔ وۄنۍ گٔے بٔڑِس دۄہَس پٮ۪ٹھ تہِ مےٚ چَندٕ آسہِ خرٕچ کِہیٖنۍ۔ وٕنکیٚس اگر أسۍ وۄنۍ نیرو گَرٕ، أسۍ کیٛاہ ہٮ۪تھ نیرو؟ تَوَے چھُس بہٕ مان ژٕ یوٗتاہ، ییٚتہِ تہِ حظ چھِ وٕنکیٚس أسۍ یَتھ میونسپل کمیٹی مان ژٕ یَتھ سانَس منٛز۔ أسۍ حظ چھِ مُسافِر، فاقے چھِ أسۍ وٕنیُک۔ أسۍ ہے کَرو، کَرو کیٛاہ؟ گَرا چھِ یِوان اَفسَر، دَپان نیٖرِو ہوکُن۔ یا مِثال، تِم چھِ دَپان، تُہۍ کیٛاہ چھِو کَران ییٚتہِ؟ مجھے کہا کہ مجھے 100 روپیہ چاہیے، مگر میرے جیب میں وہ 100 روپیہ بھی موجود نہیں تھا۔ اور ایک بار پھر وہ آنسو جو ہے ان کی آنکھوں سے آ رہے ہیں۔ صرف یہی مانگ ہے کہ ہمارے ساتھ انصاف کیا جائے۔ اب دیکھنے والی بات یہ ہوگی کہ سرکار اس حوالے سے کوئی اقدام اٹھاتی ہے۔ میں اس وقت سنبل میں موجود ہوں اور یہاں پر جو ہے ہمارے ساتھ وہ صفائی کرمچاری ہیں جو صبح سویرے گھروں سے باہر آتے ہیں اور اپنے ٹاؤن کو، ہمارے ٹاؤن کو یا میونسپل حدود کے جو بھی اندر علاقے آتے ہیں ان کو صاف رکھتے ہیں اور انوائرمنٹ کو صاف رکھنے میں ان کا ایک اہم رول جو ہے وہ مانا جاتا ہے۔ یہی وہ صفائی کرمچاری ہے جو صبح سویرے جب اذان ہوتی ہے تو یہ گھروں سے باہر آتے ہیں اور اپنے فرائض انجام دیتے ہیں۔ مگر ان کا یہ کہنا ہے کہ پچھلے کئی سالوں سے یہ صرف 9000 روپے کی تنخواہ پر کام کر رہے ہیں، جو ان کے لیے کافی نہیں ہے۔ ان کے بچے ہیں یا ان کی جو فیملی ہے وہ سفر ہو رہی ہے۔ مزید انہی سے جاننے کی کوشش کریں گے۔ آج انہوں نے 3 روزہ ہڑتال جو ہے وہ اپنی اپنی میونسپل کمیٹیز یا میونسپل کونسلز کے اندر جو ہے وہ قائم کی ہے۔ کیا مدعا مقصد ہے، کیا کچھ گزارشات ہیں اور کیا کچھ مطالبات ان کے جو ہے وہ سرکار تک پہنچانی ہے، ان سے ہی ہم جاننے کی کوشش کریں گے۔ حٲض صٲب، ؤنۍ تو اَسہِ پَنُن ناو، کیٛاہ چھُ روزان؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أسۍ حظ چھِ پننہِ میونسپل کمیٹی سُمبلس منٛز 28 لڑکہٕ صفائی کرمچاری، ٹھیٖک۔ یِم زن وٕنکیٚنس 15-20 ؤریو پتہٕ چھِ پننِس ڈپارٹمنٹس منٛز پنٕنۍ کٲم انجام دِوان۔ مگر بدقسمتی ہُنٛد مُقام حظ چھُ یہِ چیٖز کہِ أربن لوکل باڈی منٛز یُس تہِ سرکیولر نیران چھُ، سُہ چھُ وِدِن کینٛہہ مِنٹ اَسہِ منٛز لاگوٗ گژھان۔ ٹھیٖک۔ سُہ چاہے ماے ٹاوُن ماے پرایڈ ٲسۍتن، صفائی کرمچاری ابھیان ٲسۍتن، نشہ مُفت پروگرام ٲسۍتن، کانٛہہ تہِ پروگرام ٲسۍتن، سُہ چھُ کران یِہوٚے صفائی۔ یعنی زن تُہۍ چھِو آسان برٛونٛہہ برٛونٛہہ۔ برٛونٛہہ برٛونٛہہ چھِ آسان یِہوٚے صفائی کرمچاری۔ اگر سٲنۍ مُطالبہٕ تہٕ مقصد چھِ یِہوٚے چیٖز کہِ اگر أسۍ پٔتمیو 20 ؤریو پٮ۪ٹھ یَتھ أربن لوکل باڈی منٛز کٲم کران چھِ، اَسہِ چھِ 9000 پٮ۪ٹھ گُزارٕ گژھان کِہیٖنۍ۔ سٲنۍ فیملی گٔے اَتھ سۭتۍ مُنسلِک، سٲنۍ بَچہِ گٔے اَتھ سۭتۍ، ییٚمہِ کِنۍ زَن نہٕ أسۍ پَنُن گُزارٕ چھِ ہٮ۪کان 9000 پٮ۪ٹھ کٔرِتھ کِہیٖنۍ۔ اَسہِ چھِ تُہٕنٛدِ وساطت سۭتۍ گورمٮ۪نٛٹ اِنتظامیَس یِہوٚے گُزٲرِش کران کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍتو سون مسلہٕ حل کہِ أسۍ تہِ کَرہاو پنٛنہِ جایہِ کینٛہہ آرام۔ أسۍ گٔے اَتھ سۭتۍ مُتٲثِر، اَسہِ چھُنہٕ وَدان کیٛازِ چھُو؟ تُہۍ کیٛازِ چھُو وَدان؟ اَسہِ حظ چھُ وَدُن لایقٕے گوٚمُت، ییٚمہِ کِنۍ زَن أسۍ چھِنہٕ ہٮ۪کان بٲیِتھٕے وۄنۍ کٲنٛسہِ کِہیٖنۍ۔ اچھا، اُمید کہِ یُس زَن سرکار نیشنل کانفرنس وٕنکیٚس اَسہِ حظ چھِ تِم کمیٹی تہِ بیٚہنٲومٕژ، مگر اَسہِ چھِنہٕ أربن لوکل باڈی تَتھ کمیٹی سۭتۍ کِہیٖنۍ۔ اَسہِ چھِ پَنٕنۍ نارمل سورسز پنٛنِس ڈپارٹمنٹَس منٛز آسان۔ اگر اَسہِ پَنُن ڈایریکٹر صٲب، پَنٕنۍ کمشنر میڈم مندیپ کور، یُس زَن اَسہِ کمشنر میڈم چھِ، سُہ تہِ ہیٚکہِ اَسہِ نارمل سورس، اَمہِ برونٛٹھ تہِ چھِ اَسہِ لٔڑکہٕ رِگیوٗلر گٔمٕتۍ، سُہ ہیٚکہِ ہے اَسہِ، مگر بدقسمتی اَسہِ چھُنہٕ سمجھ تَران کِہیٖنۍ، أسۍ کَتھ دلدلَس منٛز پھسے۔ شُکریہ اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ۔ تو ناظریٖن، اَسہِ چھِ وٕنکیٚنَس اَسہِ بُزرگ چھِ اَسہِ سۭتۍ۔ حٲض صٲب، تُہۍ ؤنۍ تو پَنُن ناو حظ۔ مےٚ حظ چھُ ناو عبدالرشیٖد گنایی۔ اچھا۔ مےٚ حظ ووٚن یَو نیٚچوِۍ، بہٕ کَرٕ کَٹٲے، مےٚ نہ حظ آسہٕ رۄپیہِ 100 کِہیٖنۍ، بہٕ دِمہٕ ہا تٔمِس کَٹٲے کِژھ۔ خۄدا رسوٗلَس پٮ۪ٹھ اگر 100 رۄپیہِ اوسُم چَندٕ، بہٕ دِمہٕ ہا تٔمِس کَٹٲے کِژھ۔ وۄنۍ گٔے بٔڑِس دۄہَس پٮ۪ٹھ تہِ مےٚ چَندٕ آسہِ خرٕچ کِہیٖنۍ۔ تۄہہِ چھا اُمید یُس زَن وٕنکیٚنَس سرکار چھِ، تِم ہٮ۪کَن تۄہہِ کینٛہہ کٔرِتھ؟ اَسہِ نہ حظ چھُنہٕ سَمجھے یِوان، أسۍ کیٛاہ چھِ کَران، ہر أکِس گژھِ برٛونٛہہ کُن زَر پَکان، مگر سون بیدار چھُنہٕ بوزان کٕہٕنۍ۔ سون داد بیدار چھُنہٕ کٕہٕنۍ بوزان۔ کوٗتاہ وقت ووت تۄہہِ میونسپل کمیٹی؟ اَسہِ حظ چھُ 19 ؤری چلان مےٚ۔ وۄنۍ حظ مۄکلے زِندگی، بہٕ چھُس نہٕ یہِ گرِ تہِ ہٮ۪کان وۄنۍ کِہیٖنۍ تہِ کٔرِتھ۔ بہٕ کیٛاہ کَرٕ وٕنکیٚس؟ تۄہہِ کیٛاہ عیال چھُو؟ مےٚ حظ پانٛژھ بَچہِ، أسۍ چھِ سَتھ بٲژ عیال۔ بہٕ کیٛاہ کَرٕ تَتھ عیالَس وٕنکیٚس؟ مےٚ حظ چھُ 2000 یِوان بجلی بِل۔ بہٕ کیٛاہ کَرٕ؟ 7000 پٮ۪ٹھ کُس گُزارٕ کَرٕ بہٕ؟ بالکل ناظرین، یہ سب لوگ رو رہے ہیں۔ ان کی جو ڈیمانڈز ہیں کہ ہمیں صرف 9000 روپے تنخواہ مل رہی ہے، 19-20 سال سے یہ لوگ میونسپل کمیٹیز، میونسپل کونسلز کے اندر کام کر رہے ہیں اور صرف 9000۔ آج کے دور میں جب ایک بچے کو 5000 پاکٹ منی ہوتی ہے، مگر اسی دور میں آپ دیکھیے کہ ایک صفائی کرمچاری جو صبح سویرے گھر سے باہر آتا ہے اور پورے ٹاؤن کو صاف رکھتا ہے، اس کو صرف 9000 مہینے میں ملتا ہے، یعنی کہ صرف 200-300 روپے اس کو دن میں جو ہے وہ دیا جاتا ہے۔ فی الحال ان کی یہ مانگ ہے کہ ہمارے ساتھ نظر ثانی کی جائے، ہمارے ساتھ جو ہے انصاف کیا جائے، کیونکہ انہوں نے جو بینرز اٹھائے ہیں اس پہ بھی لکھا ہے ہمارے ساتھ انصاف کیا جائے۔ ہمارے ساتھ ایک نوجوان موجود ہے، یِمن نِش تہِ زانو أسۍ۔ تۄہہِ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو عمر صدیق وانی حظ۔ اچھا، تُہۍ کَتہِ چھِو روزان؟ بہٕ چھُس روزان سُمبل بازار حظ، وارڈ نمبر 4۔ آز کیٛازِ چھِو تُہۍ پروٹیسٹ کران؟ أسۍ چھِ اَمے موٗجوٗب کران کہِ اَسہِ گژھن ریگوٗلر کرُن حظ، کیٛازِ کہِ اَسہِ چھِنہٕ کانٛہہ اُمیدٕے حظ روٗز نہٕ اَسہِ وۄنۍ، کیٛازِ کہِ اَسہِ گٔے آز 20-20، 15-15 ؤری گٔے اَسہِ اَڑٮ۪ن کہِ اَتھ سۭتۍ لَڑان حظ۔ کہِ ییٚلہِ نہٕ وٕنکیٚس سونٛچہِ سون گورمٮ۪نٛٹ، تیٚلہِ کر حظ سونٛچہِ؟ ٹھیٖک۔ پَتہٕ کر حظ کَرَن أسۍ ریگوٗلر؟ ییٚلہِ حظ پَتہٕ أسۍ مۄکلو أمِس سۭتۍ، یہِ أمِس نیرو پَتہٕ، أمِس چھِ ؤری ژور روزان أمِس سۭتۍ یا ؤری زٕ، پَتہٕ کیٛاہ سا وَنہِ یہِ گَرِکٮ۪ن جواب؟ ٹھیٖک، بالکل۔ تو بالکل ناظرین، سرکار کو بھی اس حوالے سے دیکھنا چاہیے اور سوچنا چاہیے کہ ان کے پاس جو ہے، جو فیملی ہے، اس حوالے سے بھی جو ہے وہ سوچنی چاہیے۔ ہمارے ساتھ ایک بزرگ شخص موجود ہے، تۄہہِ کیٛاہ چھُ ناو حظ؟ مےٚ حظ ناو بشیٖر احمد بٹ۔ اچھا، تُہۍ کیٛازِ چھِو آز احتجاج کران ییٚتہِ؟ أسۍ حظ چھِ کران اَمے موٗجوٗب احتجاج۔ وٕنیُک تام حظ گوٚو اَسہِ لگ بگ 15 ؤری، 20 ؤری اَڑٮ۪ن، مےٚ تہِ حظ گٔے لگ بگ 15-19 ؤری۔ مگر یِمَن 19 ؤرِیَن منٛز نہ حظ گوٚو نہٕ اَسہِ کِہیٖنۍ۔ گَرا چھِ یِوان یور تہٕ نِوان چھِ ہوکُن۔ گَرا چھِ وَنان، یہِ کیٛاہ کَرو پٔرمِننٹ؟ مگر وٕنیُک تام نہ حظ گوٚو نہٕ اَسہِ کِہیٖنۍ۔ أسۍ چھِ تَوَے وٕنکیٚس یوٗتاہ مان ژٕ پریشان کہِ أسۍ کیٛاہ کَرو۔ ییٚتٮ۪تھ حظ چھِ أسۍ چھِ مُسافِر ژٔلمٕتۍ ییٚتٮ۪تھ۔ تُہۍ کیٛاہ چھُو یَژھان، اَسہِ کیٛاہ گوٚژھ گژھُن؟ اَسہِ حظ گژھِ مان پٔرمِننٹ گژھٕنۍ۔ اگر وٕنیُک تام اَسہِ وٲنٛس ضایع کٔر، یہِ کَتھ پٮ۪ٹھ کٔر اَسہِ؟ یہِ کٔر نہ حظ اَسہِ یَتھ۔ وٕنکیٚس اگر أسۍ وۄنۍ نیرو گرٕ، أسۍ کیٛاہ ہٮ۪تھ نیرو؟ تَوَے چھُس بہٕ مان ژٕ یوٗتاہ، ییٚتٮ۪تھ حظ چھِ وٕنکیٚس أسۍ یَتھ میونسپل کمیٹی مان ژٕ یَتھ سانَس منٛز۔ أسۍ حظ چھِ مُسافِر، فاقے چھِ أسۍ وٕنیُک تام۔ أسۍ ہے کَرو کیٛاہ؟ گرا چھِ یِوان اَفسَر، دَپان نیٖرِو ہوکُن۔ یا مِثال، تِم چھِ دَپان، تُہۍ کیٛاہ چھُو کَران ییٚتہِ؟ سٲری پَنٕنۍ پٔرمِننٹ چھِ 40,000 نِوان أڑۍ، أڑۍ نِوان 50,000۔ تِم وٕچھان اَسہِ تَماشہٕ۔ أسۍ چھِ ییٚتہِ فاقے پھٔکرا ییٚتہِ آسان لگ بگ 28 نفر۔ کَرو ہے کَرو کیٛاہ؟ أسۍ دَپان، أسۍ ہور گژھوا کِنہٕ یور گژھو؟ سرکارَس کیٛاہ مُطالبہٕ چھُ؟ مُطالبہٕ چھُ سون یُتُے یوت، یا کٔرِو اَسہِ پٔرمِننٹ، نَتہٕ کٔرِو بدل کینٛہہ، کیٛاہ چھُو کَرُن تۄہہِ؟ مگر ساروی کھۄتہٕ گٔیاو جان اگر پٔرمِننٹ کَران۔ اَسہِ ٲس یِہوٚے اُمید، باقٕے اوس نہٕ۔ تۄہہِ کیٛاہ فیملی چھِ گرِ، گرِ کیٛاہ عیال آسہِ؟ مےٚ حظ چھِ مان ژٕ لٔڑکہٕ زٕ، کورِ زٕ، ژور بَچہٕ حظ چھِ۔ تِم چھا پَتہٕ پَلان یا بَناوان؟ ہے، کیُتھ حظ، تیٚلہِ کیٛاہ حظ گٔیاو؟ ییٚلہِ پَلہان تِم، تیٚلہِ کیٛاہ گٔیاو؟ کینٛہہ دۄہَس منٛز کٔژ گھنٹہٕ چھُو کٲم تُہۍ ہٮ۪وان؟ صُبحٲے کٔژِ بَجہِ چھِو نیران؟ أسۍ حظ چھِ نیران صُبحٲے مان ژٕ 6 بَجے بٲگۍ۔ 5 بَجے چھِ منٛزٕ یَلہٕ ترٛاوان، منٛزٕ حظ ترٛاوان 6 بَجہِ۔ منٛزٕ چھِ دَپان، ییٚکیٛاہ ییٚتہِ چھُ پروگرام تہٕ نِوان چھِ، منٛزٕ ترٛاوان 7 بَجہِ یَلہٕ۔ کَرو ہے کَرو کیٛاہ أسۍ؟ أسۍ چھِ دۄہَس آسان أتھۍ سۭتۍ۔ چلیے، بہت بہت شکریہ ہمارے ساتھ بات کرنے کے لیے۔ تو ناظرین، ان کا یہ صاف طور پر کہنا ہے کہ کوئی بھی پروگرام ہوتا ہے، ہمیں کہتے ہیں کہ چلیے وہاں جائیے، یہاں جائیے، وہاں پر صفائی کیجیے، مگر ہمارے بارے میں کوئی سوچ نہیں رہا ہے یا ہمارے بارے میں کوئی کام جو ہے وہ کیا نہیں جا رہا ہے، کیونکہ ان کا یہ مطالبہ ہے کہ پچھلے 20 سال سے، 19 سال سے لگاتار جو ہے ٹاؤنز کو صاف رکھتے ہیں، انوائرمنٹ کو صاف رکھتے ہیں، مگر ان کی طرف کوئی توجہ جو ہے وہ نہیں دی جا رہی۔ ان کی یہ مانگ ہے، ایک تو ان کو ریگولر کیا جائے یا ان کے ساتھ جو ہے وہ انصاف کیا جائے۔ ان کی یہ بھی مانگ ہے کہ جو تنخواہ ہمیں دیا جاتا ہے 9000، ان پہ ہماری فیملی جو ہے وہ نہیں پل رہی ہے، کیونکہ ایک بزرگ شخص ہمارے ساتھ موجود تھے، ان کا کہنا تھا کہ جو عید الاضحیٰ تھی، اس موقع پر میرے بیٹے نے مجھے کہا کہ مجھے 100 روپیہ چاہیے، مگر میرے جیب میں وہ 100 روپیہ بھی موجود نہیں تھا۔ اور ایک بار پھر وہ آنسو جو ہے ان کی آنکھوں سے آ رہے ہیں۔ صرف یہی مانگ ہے کہ ہمارے ساتھ انصاف کیا جائے۔ اب دیکھنے والی بات یہ ہوگی کہ سرکار اس حوالے سے کوئی اقدام اٹھاتی ہے یا نہیں، کہ اس پر بھی وہ خاموش بیٹھے گی۔ مزید خبروں کے لیے بنے رہیے ہمارے ساتھ اور مجھے دیجیے اجازت۔ خدا۔